السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوست آسن ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ اَسہِ دوستو أکِس زبردست دُکھ بھرا واقعس متعلق کتھ کرن وٲلۍ۔ تُہۍ ہیٚکِو یہِ ویڈیو کلپ سکریٖن پٮ۪ٹھ وٕچھِتھ۔ یعنی دوستو، اکھ سانہِ کشمیٖرٕچ کوٗر، أمۍ سٕنٛدِ گرِکٮ۪ن ہُنٛد وَنُن چھُ، ییٚتہِ أمِس خانٛدر اوسُکھ کوٚرمُت، 9 ؤری برونٛہہ چھُکھ اوسمُت أمِس خانٛدر کوٚرمُت، راتھ چھِ یہِ گُزریمٕژ۔ أمۍ سٕنٛدِ گرِکٮ۪ن ہُنٛد وَنُن چھُ، یعنی ییٚتِچ یہِ اصلی چھِ ٲسمٕژ، تِہُنٛد وَنُن چھُ کہِ یہِ چھِکھ مٲرمٕژ، ییٚتہِ أمِس خانٛدر اوسُکھ کوٚرمُت، تِمو مٲرٕکھ یہِ۔ یِم چھِ وَنان، 9 ؤری ٲسۍ أمِس خانٛدرَس گٔمٕتۍ، یِم ٲسۍ أمِس ستاوان۔ دوستو، أسۍ ہٮ۪کو نہٕ کٲنٛسہِ پٮ۪ٹھ یِتھے پٲٹھۍ الزام لگٲیِتھ، یعنی یِمو ووٚنُکھ یِتھے پٲٹھۍ کہِ ہُمو مٲرٕکھ۔ أسۍ ہٮ۪کو نہٕ اَپزُے الزام لگٲیِتھ کہِ بہٕ چھُس نہٕ وَنان یِم چھِ اَپُز وَنان، یوٚتام نہٕ اَتھ پٮ۪ٹھ انویسٹیگیشن گژھِ اَصٕل پٲٹھۍ، یوٚتام نہٕ میڈیکل رپورٹ یی برٛونٛہہ کِنۍ۔ یِہُنٛد وَنُن چھُ، فی الحال چھُ سی ٹی سکین کوٚرمُت، تَتھ پٮ۪ٹھ چھُ درٛامُت کہِ أمِس چھُ ہارٹ اٹیک گوٚمُت، مگر یِہُنٛد وَنُن چھُ، تِمو چھُ أمِس تھوٚپ دیُتمُت تہٕ ژھٕنمٕژ مٲرِتھ۔ دوستو، فی الحال چھِ اَتھ پٮ۪ٹھ انویسٹیگیشن چلان، لگہِ پتہ اصلی کیٛاہ چھُ پوٚز۔ وۄنۍ کرو أسۍ أکِس وائرل فوٹوس متعلق کتھ، تُہۍ ہیٚکِو یہِ فوٹو سکریٖن پٮ۪ٹھ وٕچھِتھ۔ دوستو، بہٕ ہٮ۪کہٕ نہٕ اَتھ بارس منٛز کِہیٖنۍ ؤنِتھ، تُہۍ ٲسِو یہِ فوٹو سکریٖن پٮ۪ٹھ وٕچھِتھ۔ ٲخِر تُہۍ ٲسِو وٕچھان ایکسیڈنٹ واریاہ ٹایپٕکۍ، أڑۍ ٲسِو تُہۍ وٕچھان گاڑِ یِتھ پٲٹھۍ پلٹان، أڑۍ کیٛاہ تام، مگر یَتھ ایکسیڈنٹس متعلق چھِ مےٚ اَسُن یِوان۔ أمِس کیٛاہ اوس ڈوٗرِس منٛز یار؟ أمِس اوسا نٮ۪نٛدٕ کرنہِ گژھُن؟ اَتھ بارس منٛز کیٛاہ چھو تۄہہِ راے، تُہۍ ؤنۍزیو بٲیِس کمنٹ سیکشنس منٛز ضروٗر۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔